ہُہ پاپا، اَسہِ ٲس دٔلیٖلہ۔ نو، تُہۍ ما اوسوٕ ایٚگزام، مۄکلووا ایٚگزام؟ اَوا، اَسہِ مۄکلو آز ایٚگزام۔ اچھا۔ اَصٕل کٔروا پیپر؟ اَوا، کٔرِو۔ فِٹ؟ اَوا۔ یاد اوسوا؟ اَوا۔ اچھا۔ یہِ ہا ٲس بٕڈٕ موجا اَکھ، کیٛاہ ٲس؟ بٕڈٕ موجا اَکھ۔ بٕڈٕ موجا اَکھ۔ أمِس اوس کُنُے اولاد۔ کیٛاہ اوسُس؟ کُنُے اولاد۔ کُنُے اولاد۔ مگر یہِ تہِ ہا اوس چورُے ہیوٗ۔ کیٛاہ اوس؟ چورُے ہیوٗ۔ چورُے ہیوٗ۔ بہرحال، تہٕ أمۍ بٕڈٕ ماجہِ دوٚپ أمِس اَکہِ دۄہ، دوٚپنَس، "ہَتو گوٚبرِ، تَلہٕ زِنہِ بورا اَن تہٕ۔" کیٛاہ اَن تہٕ؟ زِنہِ بورا۔ زِنہِ بورا۔ دوٚپنَس، "اَدٕ کیٛاہ ہے موج، بہٕ ہا اَنہٕ۔" کیٛاہ؟ اَدٕ کیٛاہ ہے موج، اَدٕ کیٛاہ ہے موج، بہٕ ہا اَنہٕ۔ أمۍ ہسا تُل مکھا، ووٚتھ تہٕ درٛاو۔ کیٛاہ؟ ووٚتھ تہٕ درٛاو۔ ووٚتھ تہٕ درٛاو۔ چھُ پَکان۔ ووت أکِس جایہِ أکِس تہٕ کھوٚت ییٖرِ أکِس، کُلِس أکِس۔ تہٕ لوگُن لنٛگ ژَٹُن۔ کیٛاہ لوگُن؟ لنٛگ ژَٹُن۔ لنٛگ ژَٹُن۔ أمۍ ییٚلہِ لنٛگ لوگ ژَٹُن تہٕ یہِ چھُ بِہِتھ أتھۍ لنٛگَس پٮ۪ٹھ۔ کیٛاہ چھُ بِہِتھ؟ أتھۍ لنٛگَس پٮ۪ٹھ۔ أتھۍ لنٛگَس پٮ۪ٹھ۔ چھُس دِوان دَبا دَبا۔ چورُے چھُنا؟ یہِ دِوان اَتھ دَبا دَبا تہٕ بٔنۍ کِنۍ آو شخصا اَکھ۔ کیٛاہ آو؟ اَپٲرۍ آو؟ شخصا۔ شخصا۔ دوٚپنَس، "ہَتو گوٚبریا، ژٕ چھُکھ یہِ لنٛگ ژَٹان، ژٕ چھُکھ أتھۍ پٮ۪ٹھ بِہِتھ۔" کیٛاہ؟ ژٕ چھُکھ أتھۍ پٮ۪ٹھ بِہِتھ، یہِ ژَٹان چھُکھ۔ ژٕ چھُکھ أتھۍ پٮ۪ٹھ بِہِتھ۔ دوٚپنَس، "ہَتو یارٕ گژھ پانَس۔" کیٛاہ؟ گژھ پانَس۔ یہِ اوس نا چورُے ہیوٗ۔ دوٚپنَس، "ہَتو یارٕ گژھ پانَس، نیر۔" یہِ ووٚتھ درٛاو، دوٚپُن، "یہِ چھُ چور۔" تہٕ گوٚو، یہِ گوٚو واریاہَن، پَکان چھُ برٛونٛٹھ برٛونٛٹھ۔ ہُہ چھُنا ژَٹان یہِ۔ ہُہ ییٚلہِ واریاہَن گوٚو تہٕ ہُمۍ مۄکلوو لنٛگ ژٔٹِتھ، تَلہٕ پیوٚو یہِ، پٮ۪ٹھٕ پیوٚس لنٛگ۔ کیٛاہ؟ تَلہٕ پیوٚس یہِ، پٮ۪ٹھٕ پیوٚس لنٛگ تہٕ یہِ گوٚو جل جل تھوٚد ؤتھِتھ، اُکُن یِکُن دِژٕن دٕننا وٕننا تہٕ بَس یہِ درٛوڑیو پَتَے۔ کیٛاہ درٛوڑیو؟ پَتَے۔ پَتَے۔ دوٚپُن، "یہِ چھُ خۄدا۔" بہرحال، یہِ چھُ دَوان تہٕ روٚٹُن أکِس جایہِ۔ دوٚپنَس، "ہے، ہے، ہے۔" دوٚپنَس، "کیٛاہ سا؟" دوٚپنَس، "ژٕ ٹھٔہر۔" یہِ ٹھٔہریو وۄنۍ۔ دوٚپنَس، "وَن سا گوٚبرٕ کیٛاہ؟" دوٚپنَس، "ژٕ چھُکھ خۄدا۔" دوٚپنَس، "ہَتو گوٚوُے کیٛاہ؟ بہٕ کَتہِ چھُس خۄدا؟" دوٚپنَس، "نہ، ژےٚ ووٚنُتھ برابر، بہٕ پیوٚس، لنٛگ تہِ پیوٚو، بہٕ تہِ پیوٚس۔" دوٚپنَس، "ہَتو ژٕ اوسُکھ تٔتھۍ لنٛگَس پٮ۪ٹھ، سُے لنٛگ اوس یا ژَٹان۔ تہٕ لہذا کٔرِتھ تَوَے وَنے مےٚ۔" دوٚپنَس، "نہ، بہٕ کَتہِ مانَے؟ یہِ اوس نا چور ژَکہِ۔" دوٚپنَس، "نہ، بہٕ نَے مانَے کینٛہہ۔ تہٕ لہذا کٔرِتھ ژٕ چھُکھ خۄدا۔ مےٚ وَن بہٕ کَر مارٕ۔ مےٚ وَن بہٕ کَر مارٕ۔" چھُنا چور، عقل ما چھَس؟ بہرحال، دوٚپنَس، "ہَتو، ہُہ چھُ وۄنۍ سونٛچان پنٛنِس دِلَس۔" دوٚپُن، "بہٕ وَنہٕ وۄنۍ أمِس چٲرِس، وۄنۍ کیٛاہ وَنَس؟" دوٚپنَس، "ہَتو ہُہ، اَمہِ دۄہ اوس نا بے ہوش کالُے ہیوٗ۔" دوٚپُن، "حال نیرٮ۪س سِرٮ۪تھ کھنٛڈ۔" دوٚپُنَس، "ییٚمہِ دۄہ تۄہہِ مہدال آسِوٕ، تَمی دۄہ مَرٮ۪کھ ژٕ۔" کیٛاہ ووٚننَس؟ تَمی دۄہ مَرٮ۪کھ ژٕ۔ تَمی دۄہ، ییٚمہِ دۄہ تۄہہِ مہدال آسِوٕ۔ تہٕ بہرحال تہٕ ووت گرٕ۔ کیٛاہ ووت؟ گرٕ۔ اوٚنُن یہِ زِنہِ بور وۄنۍ تہٕ ووت گرٕ۔ گرٕ ییٚلہِ ووت، ماجہِ دوٚپ، دوٚپنَس، "اکھ ہا گوٚبرِ؟" دوٚپنَس، "اوے۔" دوٚپنَس، "اوٚنتھا زِنہِ بور؟" دوٚپنَس، "اوے موجہِ، اوٚنُمَے۔" کیٛاہ؟ اوٚنُم۔ ترٛووُن وۄنۍ زِنہِ بورا وِنہِ بورا تہٕ چھُ بِہِتھ۔ اَمے چھُ وَنان کالچَن ماجہِ، دوٚپنَس، "ہَتَے موج۔" دوٚپنَس، "کیٛاہ ہو لَگیو؟" دوٚپنَس، "ہَتَے سیُن کیٛاہ چھُ اَسہِ؟" دوٚپنَس، "آز حظ چھُ فَلٲنی سیُن۔" تہٕ گوٚو یہِ اَکھ دۄہا۔ اَما منٛزٕ گوٚو دۄہ جورا بیٚیہِ تہٕ أمِس گوٚو مٔشِتھ تہٕ یہِ چھُ بیٚیہِ ووٚن۔ دوٚپنَس، "ہَتَے موج، آز کیٛاہ سیُن؟" دوٚپنَس، "آز چھُ بدل سیُنا، وَنان چھِ بدل بدل سِنٮ۪ن ہُنٛد ناو۔" اَما تامَتھ لوٚگ ہرُد ہیوٗ واتنہِ، وۄنۍ لوٚگ وَندٕ ہیوٗ یِنہِ تہٕ یِمو رٔنۍ اَکہِ دۄہ مَہہ دال۔ کیٛاہ؟ مَہہ دال۔ مَہہ دال۔ بس، أمۍ ہسا کٔر کٲم، دوٚپنَس، "ہَتو گوٚبریا۔" آز ووٚتھُس موج، یہِ ووٚتھُس نیٚچوٗ، دوٚپنَس، "ہَتَے موج، آز کیٛاہ سیُن؟" دوٚپنَس، "آز رٔنۍ مَہہ دال۔" دوٚپنَس، "تھاو بس، بہٕ موٗدُس۔" کیٛاہ؟ بہٕ موٗدُس۔ بہٕ موٗدُس۔ دوٚپنَس، "ژےٚ کیٛاہ گوٚوُے؟" دوٚپنَس، "بس، بہٕ موٗدُس۔" أمۍ کھیوٚو کالچَن بَتہ وَتہ، بَتہٕ مۄکلووُن کھٮ۪تھ، أمۍ کھوٚن ژُؤتِس پٮ۪ٹھ کھۄڈ تہٕ بیوٗٹھ أتھۍ منٛز۔ کیٛاہ بیوٗٹھ؟ أتھۍ منٛز۔ أتھۍ منٛز۔ أتھۍ منٛز ییٚلہِ بیوٗٹھ تہٕ چھُ بِہِتھ۔ کیٛاہ چھُ؟ بِہِتھ۔ یُس اَپٲرۍ کِنۍ نیران، دَپان چھُ، "ہَتہ ژٕ کیٛاہ کَران اَتہِ؟" دَپان، "ہَتہ گژھ پانَس، نیر پانَس، بہٕ چھُس موٗدمُت۔" کیٛاہ؟ بہٕ چھُس موٗدمُت۔ بہٕ چھُس موٗدمُت۔ بہرحال تہٕ یہِ درٛاو، یِم چھِ درٛاے نیران اکھا اکھا۔ اما اکھ دۄہا بنیو، اپٲرۍ آو شخصا اکھ۔ کیٛاہ آو؟ شخصا اکھ۔ شخصا اکھ۔ شخصا اکھ ییٚلہِ اپٲرۍ آو، دوٚپنَس، "ہتو، ژٕ کیٛاہ کران اتھ کھۄڈن؟" دوٚپنَس، "ہتو گژھ پانس، أمِس چھُ تِلہٕ نوٚٹا نکھس پٮ۪ٹھ۔" دوٚپنَس، "گژھ پانس، بہٕ چھُس موٗدمُت۔" دوٚپنَس، "دپ، تہِ گوٚو پوٚزُے، ژٕ چھُکھ موٗدمُت، مگر مےٚ تُل تہٕ یہِ تِلہٕ نوٚٹ ہوٚت تام، بہٕ دِمے ژونی۔" مےٚ تُلن یہِ تِلہٕ نوٚٹ ہوٚت تام۔ بہٕ دِمے ژونی۔ بہٕ دِمے ژونی۔ أمۍ ہسا تُج ژونی تہٕ دِژنَس تہٕ بہرحال یہِ چھُ پکان تِلہٕ نوٚٹ ہٮ۪تھ۔ کیٛاہ چھُ پکان؟ تِلہٕ نوٚٹ ہٮ۪تھ۔ تِلہٕ نوٚٹ ہٮ۪تھ چھُ پکان تہٕ یہِ چھُ وَتہِ وَتہِ سونٛچان، دوٚپُن، یہِ دی مےٚ، أمۍ دِژ مےٚ ژونی، یَتھ اَنہٕ بہٕ ٹھوٗل۔ کیٛاہ اَنَس؟ ٹھوٗل۔ ٹھوٗل۔ سُہ کَرِ پوٗت نیرِ تَمہِ منٛز۔ کیٛاہ سُہ دِمَن کۄکرِ، سُہ کَرِ پوٗت۔ پَتہٕ بَنن واریاہ پوٗتۍ۔ بَنے واریاہ کۄکرِ، بَس کٕنَکھ۔ بَس اَنہٕ گٔب تہٕ پرٛیٚسہِ۔ کیٛاہ اَنہٕ گٔب؟ تہٕ پرٛیٚژِ۔ پرٛیٚسہِ۔ چور چھُنہ۔ تہٕ گٔب ییٚلہِ یِم پَتہٕ واریاہ تیٖرۍ بَنن تہٕ پَتہٕ کٕنَکھ۔ پَتہٕ کٕنَکھ۔ کٕنَکھ۔ پَتہٕ ییٚلہِ کٕنَکھ تہٕ پَتہٕ اَنہٕ بہٕ گُر۔ کیٛاہ اَنہٕ؟ گُر۔ گُر۔ گُر ییٚلہِ اَنہٕ تہٕ مےٚ آسہِ زَنان تہِ کٔرمٕژ، مےٚ آسن شُرۍ۔ بہرحال بہٕ کھسہٕ گُرِس۔ بہٕ کھسہٕ گُرِس۔ گُرِس۔ گُرِس ییٚلہِ بہٕ کھسہٕ تہٕ لہذا کٔرِتھ یَپٲرۍ کِنۍ یِیَم اَکھ پاپا، بابا، بہٕ تہِ کھسہٕ ہا، بہٕ تہِ چَمہٕ ہا سوٲریا۔ تہٕ یَپٲرۍ یِیَم بیٛاکھ، بہٕ تہِ کھسہٕ ہا، بہٕ تہِ چَمہٕ ہا سوٲریا۔ بہٕ دِمہٕ گُرِس زیر ٹُچہِ۔ کیٛاہ؟ ٹُچہِ۔ تہٕ تِلہٕ نوٚٹ پیوٚو نَکھٕ پٮ۪ٹھ۔ کیٛاہ پیوٚو؟ تِلہٕ نوٚٹ۔ تِلہٕ نوٚٹُے پیوٚو نَکھٕ پٮ۪ٹھ۔ ہُمۍ دِژ کھۄجَن پَتھ کُن، دوٚپُن، "ہتا ژےٚ کیٛاہ گوٚوُے؟" دوٚپنَس، "ہتا پیوٚو۔" دوٚپنَس، "نا، ژٕ وَن مےٚ، ژٕ کیٛاہ اوسُکھ سونٛچان؟ ژٕ کیٛاہ اوسُکھ سونٛچان؟" سونٛچان۔ دوٚپنَس، "ہتا حظ کیٛاہ وَنے ژٕ، مارتَم یا تھاوتَم؟ تھاوتَم۔ بہٕ وَنے بہٕ کیٛاہ اوسُس سونٛچان۔ مےٚ دوٚپ، ژےٚ دِژٕتھ مےٚ ژونی، اَتھ اَنہٕ بہٕ ٹھوٗل، سُہ دِمَن کۄکرِ، کۄکٕر کَرِ پوٗتۍ، پَتہٕ بَنن واریاہ کۄکرِ، پَتہٕ اَنہٕ گٔب، پَتہٕ پرٛیٚسہِ گٔب، بَنن واریاہ تیٖرۍ، تہٕ پَتہٕ اَنہٕ بہٕ گُر۔ تہٕ پَتہٕ آسہِ مےٚ خانٛدَر وانٛدَر کوٚرمُت، یَپٲرۍ کِنۍ تہِ یِم اَکھ شُر، بابا بہٕ چَمہٕ سا واریاہ، یَپٲرۍ یِم بیٛاکھ شُر، بہٕ چَمہٕ سا واریاہ۔ مےٚ دِژاے گُرِس زیٖر ٹُچہِ تہٕ تِلہٕ نوٚٹ پیوٚو۔" دوٚپُن، "نہ سا، یہِ چھُ عٲقٕل، أمۍ کوٚر ژونہِ پٮ۪ٹھ یوٗت پُلان، یہِ چھُ اَصٕل۔" دوٚپُن، "اچھا پَکھ، ژٕ نِمَتھ بہٕ وۄنۍ گَرٕ، ژٕ نِمَتھ بہٕ وۄنۍ گَرٕ۔" چھُس پَکناوان، کیٛاہ چھُس؟ پَکناوان۔ پَکناوان تہٕ ووت نہٕ گَرٕ پَنُن۔ ییٚلہِ اوٚت ووت تہٕ دوٚپنَس، "اچھا بیٚہہ۔" چھُ وۄنۍ بِہِتھ کَران دۄہا دۄہا۔ منٛزٕ گوٚو کینٛہہ دۄہ گٔے منٛزٕ، یا رٮ۪تھ گوٚوا، پَش گوٚوا، ؤری گوٚوا، 6 رٮ۪تھ گوٚوا، چھُنہ وۄنۍ یِہِنٛدی بِہِتھ۔ دوٚپنَس، "ہتو گوٚبریا۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "گژھ یِم تیٖر نِتَکھ رَچھِنۍ، تیٖر نِتَکھ رَچھِنۍ۔" رَچھِنۍ۔ یِمَن ٲسۍ تیٖر، دوٚپنَس، "گژھ یِم نہِ رَچھِنۍ۔" دوٚپنَس، "اَدٕ کیٛاہ سا، بہٕ نِمَکھ۔" تہٕ یہِ ووٚتھ تہٕ گوٚو تیٖر رَچھنہِ۔ کیٛاہ ووٚتھ؟ تیٖر رَچھنہِ۔ تیٖر رَچھنہِ۔ أمۍ نی تہٕ اَتہِ چھُ زَبہِ سارا اَکھ، أمۍ ترٛٲے یِم زَبہِ سارَس منٛز۔ چھِ کھٮ۪وان زَب۔ کیٛاہ چھِ کھٮ۪وان؟ زَب۔ یہِ چھُ ہردُک موقعہٕ۔ کیٛاہ چھُ؟ ہردُک موقعہٕ۔ اَتھ چھُ ہُہ باقٕے زَب ہوٚچھمٕژ، تٔلۍ کِنۍ چھِ اَتھ یہِ زَب بیٚیہِ آمٕژ سۄلہٕ ہِش، نہ تَتھ ٲسۍ وَنان سۄلہٕ۔ تہٕ یہِ چھِ آمٕژ تہٕ تیٖر چھِ کھٮ۪وان یِہوٚے۔ ہُہ زَب چھُ ہوٚچھمٕژ، زَب چھِ ہوٚچھمٕژ۔ یہِ چھِنہ جمع گٔژھِتھ اَتھ واریاہ بٔنۍ۔ أمۍ کٔر کٲم، دوٚپُن، "چھُنہ صلاح، تیٖر تہِ چھِ کھٮ۪وان، بہٕ گِنٛدٕ حال یَتھ زَبہِ، بہٕ گِنٛدٕ حال یَتھ زَبہِ، بہٕ دِمہٕ نار اَتھ، بہٕ وٕچھٕ اَتھ کیٛاہ گژھِ۔" چھُنہ چور ژَگہِ۔ أمۍ کٔر کٲم، أمۍ کٔر گَنٛڈٕ ڈُبۍ چَنٛدٕ منٛز، أمۍ دِژ زَبہِ تُج۔ کیٛاہ دِژٕن زَبہِ؟ تُج۔ زَبہِ ہیوٚتُن نار۔ زَبہِ ہیوٚتُن نار۔ اَتھ گوٚو اَنٛدو اَنٛدو سٲرسٕے سارَس نار یہِ زَہر تہٕ تیٖر چھِنہ أتھۍ منٛز کھٮ۪وان۔ تیٖرَن ہیوٚتُن ییرَس تہٕ یِم آیہِ بُزنہٕ۔ کیٛاہ آیہِ؟ بُزنہٕ۔ بُزنہٕ۔ یِم ییٚلہِ بُزنہٕ آیہِ، یِمَن بَنے ژٕنہِ مۄنٛگَر۔ کیٛاہ بَنے؟ ژٕنہِ مۄنٛگَر۔ ژٕنہِ مۄنٛگَر۔ یِمَن درٛاے نا یِم دَنٛد یِتھ کٔنۍ نٔنۍ۔ کیٛاہ؟ ییٚلہِ وۄنۍ چھِنہ یہِ پُجوان پٮ۪ٹھ اَنان یِتھ کٔنۍ تہِ کَلہٕ ہیر، پَتہٕ چھِس بُزان۔ پَتہٕ چھِنہ نیران تِم بُزنہٕ سۭتۍ تِم دَنٛد۔ یِتھَے کٔنۍ درٛاے سارنٕے تیرٮ۪ن دَنٛد۔ بہرحال، گوٚو وۄنۍ گَرٕ۔ أمۍ ووٚنُس، دوٚپنَس، "تیٖر کَتہِ چھِو تھٲیِتھ؟" دوٚپنَس، "ہَتہٕ سا کیٛاہ چھُکھ وَنان، تِم چھِ سٲری اَسان۔" کیٛاہ چھِ؟ تیٖر چھِ سٲری اَسان۔ دوٚپنَس، "کیٛاہ ہاو اَسان؟" دوٚپنَس، "وَلہٕ بہٕ ہاوَے۔" أمۍ نیوٗ یہِ پانَس سۭتۍ تھَپھ کٔرِتھ۔ أمۍ ییٚلہِ واتنوو زَبہِ سارَس منٛز، زَبہِ سَر چھُنہ اَنٛدو اَنٛدو دوٚدمُت۔ تیٖر چھِنہ أتھۍ منٛز دٔدمٕتۍ۔ اَوا۔ دوٚپنَس، "ہَے ژےٚ ترٛٹھ چٲڑۍ عقلہِ چانہِ، ژےٚ ہا بہٕ تَپٲری۔" تہٕ بہرحال، تہٕ اوٚنُن وۄنۍ گَرٕ۔ کیٛاہ؟ اوٚنُن وۄنۍ گَرٕ۔ آو وۄنۍ گَرٕ۔ گَرٕ ییٚلہِ آو، منٛزٕ گوٚو رٮ۪تھ گوٚوا، پَش گوٚوا، 8 دۄہ گٔیا، 4 دۄہ گٔیا، دوٚپُن، "ژَکہِ چھُے چور۔" تہٕ بہرحال، چھُ وۄنۍ بِہِتھ۔ تہٕ یِمَن اوس رِشتہٕ دار گَرَس أکِس خانٛدَر۔ کیٛاہ اوسُکھ؟ گَرَس أکِس خانٛدَر۔ خانٛدَر۔ یِمَن ییٚلہِ خانٛدَر چھُ رِشتہٕ دار گَرِ، دوٚپنَس، "ہَتو، یہِ ہسا یہِ، ژٕ چھُکھ وۄنۍ گَری، أسۍ گژھوے خانٛدرَس، أسۍ گژھوے خانٛدرَس۔ خانٛدرَس۔ تہٕ ییٚتہِ ہا روٗزِ وارٕ، ییٚتہِ روٗزِ وارٕ۔ تہٕ لہذا کٔرِتھ یِنہٕ ژٕ یہِ اورٕ یورٕ گژھکھ، کیٛاہ؟ یِنہٕ اورٕ یورٕ گژھکھ، ژٕ ہا بِہزِ ییٚتہِ وارٕ۔ دوٚپنَس، اَدٕ کیٛاہ سا، کینٛہہ پَرواے چھُنہٕ، بہٕ کَرٕ اَصٕل رٲچھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اَوا۔ ژَکہِ چھُنا چور یہِ؟ اَوا۔ بہرحال، ہُم ؤتھۍ تہٕ گٔے۔ دوٚپنَس، ناو دارِ دروازَس کٔرۍزِ رٲچھ زبردست۔ کیٛاہ؟ دارِ دروازَس کٔرۍزِ رٲچھ زبردست۔ ہُم ؤتھۍ تہٕ گٔے۔ أمۍ کٔر کٲم، اما اَتہِ چھُ ہمسایہِ گرس أکِس خانٛدر۔ کیٛاہ چھُ؟ یِمن مٲنٛزِ راتھ۔ کیٛاہ چھِ؟ مٲنٛزِ راتھ۔ یِمن ییٚلہِ مٲنٛزِ راتھ چھِ تہٕ اما اَتہِ لوٚگ ٹھس گٮ۪ونُک۔ کیٛاہ لوٚگ؟ برونٛٹھ ٲسۍ گٮ۪وان۔ اَتہِ لوٚگ ٹھس گٮ۪ونُک۔ أمۍ دوٚپ، دوٚپُن، چھُنہ صلاح بہٕ تہِ گژھٕ گٮ۪وُن بوزنہِ۔ کیٛاہ؟ چھُنہ صلاح بہٕ تہِ گژھٕ گٮ۪وُن بوزنہِ، مگر تٔمۍ چھُ ووٚنمُت مےٚ مٲلِکَن دارِ دروازَس رٲچھ کَرٕنۍ۔ بہٕ نِمہٕ دارِ دٲر تہِ کٔرِتھٕے، دروازٕ تہِ کٔرِتھٕے، بہٕ تھاوَکھ تٔتھۍ اَنٛدَس کُن تہٕ پانہٕ بوزٕ گٮ۪وُن۔ أمۍ کٔر دٲر تہِ، دروازٕ تہِ، تہٕ پانہٕ گوٚو یِم تُلِن نَکھَس تہٕ ووت اوٚت گٮ۪وَن وانہٕ اوٚت یِمَن خانٛدر چھُ۔ یہِ تھوٚوُن نٮ۪برٕ کَنَے لَبہِ تَل تہٕ پانہٕ بیوٗٹھ أنٛدرٕ کَن، نظر تھٲیِتھ دارِ دروازَس تہٕ بوزان چھُ گٮ۪وُن۔ ژوٗر آے تِمَن، تِمو نیوٗ تِمَن سٲلِم۔ کیٛاہ نیوٗہَکھ؟ سٲلِم۔ سٲلِم۔ بہرحال، یہِ چھُ راتَس گٮ۪وُن بوزان تہٕ اما ییٚلہِ وۄنۍ صُبحن پَتہٕ یوٗت درٛاو گَرٕ، سٲری درٛاے پانَس پَنُن۔ یہِ ییٚلہِ گَرٕ گوٚو، اَتہِ نہٕ کِہیٖنۍ تھوٚومُت ژوٗرو تِمَن۔ کیٛاہ؟ ژوٗرو کِہیٖنۍ تھوٚومُت۔ بہرحال، تہٕ اوٚنُن دارِ دروازٕ، تھوٚونَس یِتھَے کٔنۍ، دوٚپنَس، اورٕ آو وۄنۍ ہُم بٲژ زٕ آے وۄنۍ اورٕ، یِم أمِس مٲلِک چھِ۔ دوٚپُس، ہَتو، ژٕ وَن تہٕ اَسہِ، یَتھ کیٛاہ کٔرِتھ چھُ یہِ؟ ییٚتہِ نَے کِہیٖنۍ۔ ژٕ کَتہِ اوسُکھ؟ دوٚپنَس، نہ سا، تۄہہِ دوٚپوُ دارِ دروازَس رٲچھ کَرٕنۍ۔ ییٚتہِ اوس ہمسایہِ گَرَس خانٛدر، مےٚ تُل دٲر دروازٕ، سُہ تھوٚوُم پانَس تٔتھۍ سٕے لَرِ، پانہٕ بوٗزُم گٮ۪ونا۔ ژوٗر آے، تِمو نیوٗ سٲلِم۔ دوٚپُس، ژٕ ہا چھُکھ ژَکہِ چور۔ کیٛاہ چھُکھ؟ ژَکہِ چور۔ تُلُکھ تہٕ ژھُنُکھ کٔرِتھ۔ دوٚپُس، نیر گژھ دفعہ ییٚتہِ، ژٕ چھُکھ چور۔ تِم گٔے تور تہٕ أسۍ آیہِ یور۔ بوٗزتھا، یِہوٚے ہبا گٔے دٔلیٖل۔ بوٗزتھا؟